ورود شارعا على ماء علمك عالما اللهم صل على محمد۔ اَسہِ عقلہِ ہٕنٛدٮ۪ن فہیمن فقیہن راے واتان چھنہٕ راے۔ اللهم صل على محمد وآل محمد۔ صاف نہٕ اصوٗل قوانیٖن، معرفتٕکۍ مسئلہٕ معرفت۔ اللهم صل على محمد۔ اصوٗل قوانیٖن معرفتٕکۍ مسئلہٕ۔ اللهم صل على محمد وآل محمد۔ دوٚپُکھ کٔرِتھ جہادِ اجتہاد، نۄقصہِ تام کٲملے، نۄقصہِ تام کٲملے چھُ۔ صل على محمد وآل محمد۔ پوٚرُکھ ما عرفناک سپٕنۍ جمع اجماع کٔرِتھ۔ یہِ صنعت وٕچھنس نہٕ فِکرِ تاب، عقل چھےٚ حیران، عقل چھےٚ پریشان حواس۔ گٔیاس مشکل مسٲیلے۔ وُچھ تہٕ محمد و آل محمد۔ صاحب قلم تہٕ صاحب کلام چھُ حضرت مرزا ابو القاسم علیہ رحمہ۔ خدا صٲب سانٮ۪ن امواتن اسلافن تام تٔمِس رحمت تہٕ مغفرت۔ آمین۔ ابتدا کران ییٚمہِ مضموٗنُک حمدِ پروردگار عالم۔ چونکہ اجتہاد عرف مادہ چھُ، اجتہاد چھُ زانُن جہد مت، جہد گٔے کوٗشش، طلب، کانٛہہ چیٖز حٲصِل کرنس منٛز طلب کرٕنۍ، کوٗشش کرٕنۍ، سٹرگل کرٕنۍ، تتھ چھِ ونان اجتہاد۔ مگر مصنف سُنٛد اجتہاد کیٛاہ چھُ یتھ حمدس منٛز؟ یہِ چھُ جہد کران، یہِ چھُ طلب کران، کوٗشش کران کہِ کُنہِ رنٛگہٕ گژھِ ہا مےٚ معرفت پروردگار عالم۔ توے ووٚنُن، دوٚپُن، خدایا، بوٚرُتھ شارعا علاما علمک عالما۔ خداوند کریما، پننہِ عرفانٕچ وتھ بٔرٕتھ ژےٚ واریاہو علامتو سۭتۍ، واریاہو نشٲنیو سۭتۍ، واریاہو آیاتو سۭتۍ، یِمو آیاتو ذٔریعہٕ أسۍ معرفت پروردگار عالم حٲصِل ہٮ۪کو کٔرِتھ۔ جیسے کہ آیات چھُ، قرآن کریم چھُ ونان، تُہۍ کٔرِو اکھ نظر ووٗنٛٹس کُن، کِتھ پٲٹھۍ چھُ پروردگار عالمن یہِ ووٗنٛٹھ خلق کوٚرمُت۔ تُہۍ کٔرِو اکھ نظر یِمن آسمانن کُن، کِتھ پٲٹھۍ چھُ پروردگار عالمن یِم آسمان رفیع تھٲومٕتۍ، بُلند تھٲومٕتۍ۔ تُہۍ کٔرِو اکھ نظرا پہاڑن کُن، کِتھ پٲٹھۍ چھُ یوٗتاہ وزنی پہاڑ أکسٕے جایہِ پروردگار عالمن ٹھہرومُت۔ تُہۍ کٔرِو نظرا اکھ یتھ زٔمیٖن کُن، کِتھ پٲٹھۍ چھِ ییٖژاہ بٔڑ زٔمیٖن وہرٲومٕژ پروردگار۔ یِم چھِ سارے نِشٲنی پروردگار عالم سٕنٛدۍ، یِمو ذٔریعہٕ أسۍ معرفت پروردگار عالم حٲصِل ہٮ۪کو۔ وۄنۍ دَپہِ اِنسان، مےٚ چھُنہٕ یِوان کِہیٖنۍ اَتھِ۔ شیخ سعدی علیہ رحمہ وَنان شعرس أکِس منٛز، دَپان، خداوند کریم سٕنٛز آیات چھِ وِزِ وِزِ پرٛٮ۪تھ جایہِ موٗجوٗد۔ اگر مےٚ اکھ کُل ونن، اتھ منٛز امہِ ذٔریعہٕ کر ژٕ معرفت پروردگار عالم حٲصِل، یہِ کُل چھُ واریاہ زیادٕ، بلکہِ امہِ کُلیُک اکھ پنہٕ ؤتھٕر چھُ کٲفی، ییٚمہِ سۭتۍ بہٕ معرفت پروردگار عالم حٲصِل ہٮ۪کہٕ۔ اللهم صل على محمد وآل محمد۔ مگر خداوند کریما، ژےٚ تھٲوٕتھ جایہِ جایہِ پنٕنۍ آیات۔ اتہِ عقلہِ ہٕنٛدٮ۪ن فقیہن فہیمن چھنہٕ راے واتان۔ یِمن ژےٚ دُنیاہس منٛز عقل ٲسٕتھ عطا کٔرمٕژ، صاحبِ فہم ٲسۍ، صاحبِ عقل ٲسۍ، اہلِ فکر لوٗکھ ٲسۍ، خداوند کریما، تِہٕنٛز راے وٲژ نہٕ چٲنِس معرفتس برونٛٹھ کنہِ کِہیٖنۍ۔ کیٛازِ؟ سپنِکھ نہٕ اصوٗل قوانیٖن معرفتٕکۍ مسئلے۔ پروردگار عالم سٕنٛز معرفت حٲصِل کرنس یۄس فارمولا چھُ، یۄس کلیٖد چھُ، یۄس کُنٛز چھِ، عربی پٲٹھۍ چھِ وَنان مسئلہٕ کُنٛز فارمولاہس۔ اگر نہٕ یۄس فارمولا، یۄس کُنٛز، یۄس کلیٖد پروردگار عالم سٕنٛز معرفت حٲصِل کرنٕچ چھِ، تِمن عٲرفن گٔے نہٕ سۄ فارمولا حٲصِل کِہیٖنۍ۔ تِمن عٲرفن گٔے نہٕ سۄ قانوٗن، تِم اصوٗل، تِم قواعد حٲصِل کینٛہہ، توے روٗد تِم پتھ پروردگار عالم سٕنٛدِ معرفت نِش۔ یدوے تِمو عٲرفو اجتہادُک تہِ اجتہاد کوٚر، یعنی کمالِ کوٗشش تہِ کٔر، مگر تِمو عٲرفو ووٚن اَکُے چیٖز، کوٚرُکھ جہادِ اجتہاد چھُ اَسہِ نۄقصہِ تام کٲمِلے۔ دوٚپُکھ، خداوندِ کریٖما، اَسہِ کُنٛد فہمن چھُ اَکُے چیٖز کٲمِل، سُہ گوٚو سانہِ یَتھ عقلہِ منٛز چھُ نۄقُص۔ خداوندِ کریٖم، أسۍ ہٮ۪کو نہٕ چٲنِس معرفتس وٲتِتھ۔ یِتھ پٲٹھۍ وٕنکیٚس اجتہاد چھُ ایرانس منٛز، اَسہِ کُنہِ مسلس یُتھُے کانٛہہ غلطی آسان چھِ، پتہٕ چھِ سٲری مجتہد أکسٕے جایہِ اجماع بُلاوان، جمع گژھان تہٕ پرٛٮ۪تھ اکھ چھُ پنٕنۍ پنٕنۍ راے ونان۔ پتہٕ چھُ اکھ رِزلٹ نیران، تٔتھۍ رِزلٹس سۭتۍ چھِ سٲری مُجتہد گژھان مُتفق تہٕ سُے مسلہٕ چھُ نیران بازرس توضیح المسائلس منٛز، یُس أسۍ گرِ پران چھِ۔ مگر خداوندِ کریمہ، یِم چٲنۍ عٲرف ٲسۍ، یِمو تہِ کوٚر اکھ اجماع۔ کوٚرُکھ ما عرفنا سپٕنۍ جمع کٔرِتھ اجماع۔ یِمو تہِ کوٚر اکھ اجماع، یِمو تہِ کوٚر اکھ اجماع۔ تمام عٲرف رلے أکسٕے جایہِ، سمے أکسٕے جایہِ۔ ییٚمہِ اجماعُک سردار اوس پانہٕ محمد مصطفیٰ۔ دُنیاہس منٛز، کائناتس منٛز اگر دعویٰ کوٚر کٲنٛسہِ، مےٚ چھُ معرفت پروردگار عالم حٲصِل، سُہ چھُ جناب محمد مصطفیٰ۔ مگر تمہِ باوجوٗد تہِ بڑٕ انکسٲری سان، بڑٕ عجزٕ سان رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، ما عرفناک حق معرفتک۔ خداوندِ کریمہ، یِتھ پٲٹھۍ مےٚ حق اوس چٲنۍ معرفت حٲصِل کرنُک، خداوندِ کریمہ، سُہ حق توٚگُے نہٕ مےٚ ادا کرُن۔ یہِ گوٚو امہِ اجماعُک نچوڑ۔ کوٚرُکھ ما عرفناک سپٕنۍ جمع کٔرِتھ اجماع۔ وما عبدناک حق عبادتک۔ یُس رسول اللہ راتس اوس عبادت پروردگار عالم کران، فرماوان، خداوندِ کریمہ، یتھ عبادتس ژٕ لایق اوسُکھ، مےٚ تٔجی نہٕ تِژھ عبادت کرٕنۍ۔ خدایا، شفیع تہٕ وسیلہٕ، یِہوٚے محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ پروردگارا، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن مشکلاتن کر آسان، سانٮ۪ن بیمارن بخش شفا۔ خداوندِ کریم، چٲنۍ معرفت چھِ واریاہ وسیع، رفیع تہٕ اعلیٰ۔ یوٚت واتان واتان انسان سُنٛد جسم دۄدران چھُ، مگر پروردگار عالم چھُنہٕ یہِ سعی تہٕ کوٗشش ضایع دِوان کرنہٕ کینٛہہ، بلکہِ اتھ بدل چھِ یِہنٛدٮ۪ن عٲرفن ہٕنٛدٮ۪ن روحس پرواز کرناوان۔ اللهم صل على محمد وآل محمد۔ دپان کُن کُنہِ ذاتس پکہِ نہٕ اجتہادو پکہِ نہٕ۔ عقلہِ ہُنٛد مقلد، عقلہِ ہُنٛد۔ صل على محمد۔ خدایا، اثبات وحدتس اختلاف رات دۄہ۔ چھِ انان سندے، چھِ انان۔ خدایا، چٲنِس وجوٗدس عدم وجوٗدو اللهم صل على محمد وآل محمد۔ اثبات وحدتس اختلاف رات دۄہ۔ خداوند کریمن تھٲے پننہِ وحدتٕکۍ اثبات تہٕ ثبوت واریاہ، یِمن منٛز یہِ مصنف اکھ اثبات اسہِ برونٛہہ کنہِ تھاوان، اختلاف راتھ۔ قرآن کریمن فرمو، "ان فی خلق السماوات والارض واختلاف اللیل والنہار۔" پروردگار عالم ونان دپان، مےٚ کوٚر آسمان تہِ خلق، مےٚ کٔر زٔمیٖن تہِ خلق۔ بیٚیہِ تھووُم اختلاف راتس تہٕ دۄہس، مطلب دۄہ منٛز چھِ رٲژ نیران تہٕ رٲژ منٛز چھُ نیران دۄہ۔ یِمے چھِ اثبات تہٕ ثبوت پروردگار عالم سٕنٛدِ وحدانیت۔ خدایا، چٲنِس وجوٗدس عدم تہٕ وجوٗدو عٲدِل زٕ شٲہِد۔ کانٛہہ چیٖز یُتھُے خلق أسۍ کرو، اتھ چھِ واریاہ قٕسم آسان۔ اگر کانٛہہ چیٖز أسۍ ترتیٖب سان بناوون، تتھ چھِ ونان خلقِ ترتیٖبی۔ جیسے کہ انسان چھُ پروردگار عالمن بنوو أکسٕے ظرفس منٛز ژور متضاد چیٖز رلٲوِتھ، ترتیٖب سان بنٲوِتھ، اتھ ووٚنُکھ خلقِ ترتیٖبی۔ بیٛاکھ گوٚو خلقِ تقدیٖری۔ کانٛہہ چیٖز گژھِ پننہِ تقدیٖر سۭتۍ، پننہِ قٕسمت سۭتۍ یی سُہ بارسس، تتھ ووٚنُکھ خلقِ تقدیٖری۔ بیٛاکھ گوٚو خلقِ ابداعی۔ یہِ گوٚو سُہ چیٖز یُس نہٕ کُنے چیٖز پٮ۪ٹھ درٛامُت آسہِ۔ یہِ خلقِ ابداعی چھُ صرف گژھان استعمال ذاتِ پروردگار عالم۔ اللهم صل على محمد وآل محمد۔ خداوند کریم سٕنٛدِس وحدانیتس چھِ یِمے زٕ چیٖز شٲہِد، اکھ عدم بیٚیہِ وجوٗد۔ خداوند کریما، چون وجوٗد چھُنہٕ کُنے چیٖز پٮ۪ٹھ درٛامُت، مگر چون وجوٗد چھُ سُہ وجوٗد یُس پرٛٮ۪تھ کُنہِ جایہِ موجوٗد چھُ۔ صلوات۔ اللهم صل على محمد۔ اجتہاد، جہد، کوٗشِش، طلب۔ امام حسین علیہ السلام والسلامن کوٚر وِزِ وِزِ اجتہاد، جہد کوٚرُن، کوٗشِش کٔرٕن۔ ییٚمہِ ساتہٕ شُمرِ لعین اوسُس سیٖنس پٮ۪ٹھ، تَمہِ ساتہٕ کوٚرُن جہد۔ اے شمر، بہٕ چھُسے فرزند رسول اللہ صلی اللہ علیہ وسلم۔ امام حسین علیہ السلام والسلام اوس حق۔ توے چھُ وٕنکیٚس تہِ پرٛٮ۪تھ کانٛہہ قوم امام حسین علیہ السلام والسلام ناو ہٮ۪وان۔ حقس چھِ آسان ہمیشہِ حیاتِ ابدی۔ جایہِ جایہِ اجتہاد کران امام حسین۔ مگر عزادارو، گرو چھُ درٛامُت حضرت یُتھ بوے دود جناب زینب۔ یُس بٲے دادِچ تلخی جناب زینبن، یُس وٕچھا بیٚیہِ کٲنٛسہِ۔ سۄ تہِ بیٚنہِ جناب زینب، بوے امام حسین، بوے حضرت عباس۔ دُنیاہس کائناتس منٛز چھُ اَکُے قٲری۔ ممبرن پٮ۪ٹھ پران سٲری کلام اللہ، ممبرن تہٕ کُرسین پٮ۪ٹھ پران سٲری کلام اللہ، قرآن کریم۔ مگر دُنیاہس تہٕ کائناتس منٛز چھُ اَکُے قٲری سُہ، یُس نیزے حسین۔ مگر یہِ بیٚنہِ ٲس نظرے اتھ سرس۔ واے واے کران، کربلاہس منٛز، کوفس منٛز تہٕ شامس منٛز۔ خدایا، پرٛٮ۪تھ بیٚنہِ تھاو مالیُن سایہِ بہار۔ آمین۔ کِتھ پٲٹھۍ ونان یہِ زٲکِر؟ کران رٲویا روایت۔ جناب زینب۔ یوٚتَتھ ناد اوس حضرت زینب۔ آے مرُن بادشاہ اگر دوٗر گژھان میانہِ جناب زینب، وۄنۍ اگر کانٛہہ زانہِ، سُہ زانہِ جناب زینب۔ خدایا، اَسہِ سارنٕے کر جناب زینبٕنۍ زیارت نصیب۔ بیٚیہِ وٕچھِنۍ جناب زینبس۔ جناب زینب۔ جنابِ زینب سٕنٛدۍ قٲفلہٕ چھِنہٕ گٲمٕتۍ۔ پتہٕ پتہٕ چھِنا جنابِ زینب مٔرِتھ۔ چھِنا ودان وٲلِن کران نالیر جنابِ زینبس۔ اتھ پھیٖرِتھ عالمس بیٚیہِ مدیٖنہٕ وول۔ درٛاے جنابِ زینب۔ أکٮ۪ن چھُ علی اکبر، أکٮ۪ن چھُ حسن، أکٮ۪ن چھُ حسن قاسم۔ ہُہ وٲژ واپس مدیٖنہٕ جنابِ زینب۔ تتھ مدیٖنس کیٛاہ چھُ کرُن جنابِ زینبس؟ ییٚتہِ نہٕ حضرت عباس، ییٚتہِ نہٕ علی اکبر، ییٚتہِ نہٕ حضرت قاسم، تتہِ کیٛاہ کرِ جنابِ زینب؟ تتہِ کیٛاہ کرِ جنابِ زینب؟ پتہٕ ٲس سا نیران یہِ بیٚیہِ۔ یہِ ٲس بیٚہوان وَتَن۔ یہِ ٲس یِوان پَتہٕ اَتھ زٔمیٖن۔ مدیٖنہٕ چہِ زٔمیٖن کیٛاہ ٲس کران؟ پَتہٕ چھُ بیٚیہِ کانٛہہ روزِ نہٕ وۄزلَے، کانٛہہ روزِ نہٕ لیلہٕ کرنَے یَتھ مجلِسہِ منٛز۔ کیٛاہ ٲس کران جنابِ زینب مٲلۍ داج؟ اَدٕ ٲس نانہِ حسین پٮ۪ٹھ۔ امام حسینُن ناو لیکھان۔ اتھ زٔمیٖنس اوس نامِ حسین پٮ۪ٹھ زٔمیٖنس لیکھان۔ امام حسینُن ناو لیکھان اتھ زٔمیٖنس۔ آے، کُنہِ وتہِ بُتھ آو تام عباس۔ 18 باین ہٕنٛز گٔے۔ اوس نامِ عباس پٮ۪ٹھ زٔمیٖنس لیکھان۔ حضرت عباس سُنٛد ناو اتھ زٔمیٖنہِ لیکھان۔ عباس۔ اوس نامِ حسین پٮ۪ٹھ زٔمیٖنس لیکھان۔ امام حسین یُتھُے ناو لیوٚکھُن اتھ زٔمیٖن، حضرت زینب وٕچھ اتھ ناوس سۭتۍ کتھ کران جناب زینب۔ بہٕ یُتھُے مدیٖنہٕ درٛایس، مےٚ اوس علی اکبر۔ امامت پھیرکھ نا۔ ونان جناب زینب۔ أمِس دِژٕکھ پام یِمو ہاشمی زنانو۔ دوٚپُس، یا زینبا، یِم نیٖرِتھ گژھان۔ تمام ہاشمی بایہِ أنٛدۍ أنٛدۍ جناب زینب۔ أمِس پانہِ آسہِ ہا جگرس کوٚرمُت چھَلہٕ جناب زینب۔ یا زینبا، یِم نیٖرِتھ گژھان۔ یِم نیٖرِتھ چھا گژھان؟ تمام ہاشمی بایہِ أنٛدۍ۔ بٲگراو کَرِ جناب زینب پننہِ بٲیِس۔ دوٚپنَس بایو، کۭتیٛاہ پنٕنۍ دٲدۍ وَنَے عباس۔ بایو۔ نیٖرِتھ گژھان تِم۔ ژٕ مٔرِتھ خٲر ہس کُلۍ دِوان روزِ۔ پیٖر سٲنۍ دۄکھ لدے، پیٖر سٲنۍ۔ میانہِ بایہِ، مےٚ پیوٚو روزِ دیوان۔ آ، زینبا۔ یِتھ پٲٹھۍ دٮ۪دِ پیوٚو محکم پتہٕ محکم کھسُن، مےٚ تہِ پیوٚو نا محکم پتہٕ محکم۔ مےٚ تہِ پیوٚو ییٚتہِ تٔمِس دربارس منٛز استاد گژھُن۔ آ، بایو۔ وۄنۍ کیٛاہ دُعا کران جناب؟ دپان خلقو اوس دُعا کران زار زارو ودان۔ آ خدایا۔ چشمو اوٚش کھالان جناب۔